السلام علیکم ورحمۃ اللہ، الحمد للہ وکفی والصلاة والسلام علی نبی المصطفیٰ نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ تمام انسانیتس بالعموم تہٕ مسلمانن چھِ بالخصوص گزٲرِش کہِ سانہِ أکِس کلپہِ چھِ کینٛہہ انسان آوُٹ آف کنٹیکسٹ پیش کران کینٛژن برادرن تکلیف واتناونہٕ خٲطرٕ، یُس زن انتہٲئی قابلِ افسوس چھُ، قابلِ رنجیت چھُ۔ أسۍ چھِ پانہٕ ؤنۍ ہمیشہِ بٲے، أسۍ چھِ پانہٕ ؤنۍ ہمیشہِ شیر و شکر۔ سون اصوٗل چھُنہٕ کُنہِ تہِ صوٗرتس اندر کٲنٛسہِ تکلیف واتناوُن، بلکہِ چھِ أسۍ تتھ دیٖنس سۭتۍ وابستہٕ یُس دینِ رحمت چھُ، انسانیتس فٲیدٕ واتناوُن، خیر واتناوُن چھِ اسہِ اسلٲمی تعلیٖماتن اندر۔ وۄنۍ ییٚلہِ مُسلمانٕے پانہٕ ؤنۍ آسن تہٕ مُسلمان ہیٚکہِ نہٕ مُسلمانس تکلیف واتنٲیِتھ کینٛہہ۔ لہذا یۄس یہِ کلپ چھِ یِوان آوُٹ آف کنٹیکسٹ پیش کرنہٕ، أسۍ چھِ اتھ سٮ۪ٹھاہ زیادٕ مذمت کران، بلکہِ چھِ أسۍ پُرزور الفاظن اندر یہِ چیٖز عوام الناسس پیش کران کہِ انما المؤمنون اخوہ، مُسلمان مومن چھِ پانہٕ ؤنۍ بٲے بٲے، أسۍ چھِنہٕ أکِس اکھ تکلیف واتناونٕکۍ روادار کُنہِ تہِ صوٗرتس اندر۔ لہذا یہِ چھِ ہر صوٗرتس اندر قابلِ مذمت یہِ حرکت کرٕنۍ۔ اتھ سلسلس اندر چھُس بہٕ گُزٲرِش کران کہِ امہِ نِش گژھِ مُکمل یُن پرہیز کرنہٕ۔ اگر کٲنٛسہِ تکلیف آسہِ امہِ ذٔریعہٕ ووتمُت، مُسلمانن پزِ درگُدر کرُن، معاف کرُن۔